تپٲرۍ کِنۍ کَٹہِ پٮ۪ٹھ کَرُس اور ہیٚچھناوُن تھپ دِنہٕ بٔلکہِ بیٚکِس سۭتۍ ہمدردی کَرنٕچ. اور أتھۍ زَمانَس منٛز چھُ تِمو گوٚب یِہوے سُہ زَمانہٕ یَتھ منٛز مول موج وقت ضایہِ کَران چھُ کَتھ پٮ۪ٹھ. مےٚ چھَنہٕ پَتہ ییٚتہِ چھا گژھان نہ چھا گژھان. مےٚ حظ اوس مَسلہٕ کیاہ سا, یِمن دۄن شُرٮ۪ن چھُنہٕ مِزاجی رَلان, یہِ چھُ کران 10 ؤری پٮ۪ٹھ ضایہِ. مےٚ حظ چھِ 2 بَچہِ, مَگر یِمن یہِ حظ چھُ ٹھیٖک سیوٚد, أمِس دِ حظ پھۄکھ تیز پَہم, یہِ چھُ بیتلٲزی مٲلِس ماجہِ ہِنٛز. یِم چھِ 2 بَچہِ الگ الگ, تُہُنٛد نیچر چھُ الگ الگ. یہِ چھُ مٲلِس ماجہِ ہِنٛز ڈیوٗٹی پرٛٮ۪تھ کٲنٛسہِ بَچَس کَرِ سُہ ٹرٛیٖٹ تٔمۍ سٕنٛدِ مِزاجہِ حِساب. أسۍ چھِ یَژھان یہِ کیازِ چھُنہٕ ییٚمِس چھُ. اور یِتھُے اَسہِ یہِ کوٚر نہ کوٗشِش, اَسہِ کوٚر تَکا مُقابلہٕ یِمن بَچن منٛز, وُچھ یہِ کیُتھ چھُکھ نہٕ یُتھ کِہیٖنۍ. اَمی ساتہٕ چھُ بَچہٕ احساس کمتِن شِکار گژھان, تٔمِس چھُ باسان کہِ نہ ییٚمِس سۭتۍ چھُ مٲلِس ماجہِ زیادٕ پیار محبت کران, مےٚ سۭتۍ چھُنہٕ زیادٕ ماجہِ. اور اَمی ساتہٕ چھُ بٲے بارنس ضِد پٲدٕ گژھان. اور تٔمِس بُنیٲدی وجہ چھُ یی آسان کہِ مول موج چھُنہٕ اولادن تِہنٛدِ مِزاجہِ حِسابہٕ تربیت کرنہٕ خٲطرٕ آمادٕ کِہیٖنۍ. اور آز چھُ وۄنۍ بیاکھ اکھ مسلہٕ گوٚمُت پٲدٕ, سُہ گوٚو ہے مےٚ فون یَوے آیو, اَتھ کیاہ گٔے ژےٚ؟ میڈمہِ چھِ پرٛژھان, دَپان چھُس یہِ گوٚو شُریو خراب. اَدٕ یِم شُرۍ کیازِ شور پور کران, یِم کٔرۍ موبایلن خراب, فون کوٚر شُریو خراب اور شُرۍ گٔے. یہِ دیُت کہِ مےٚ چھُنہٕ شُر کٕہٕنۍ مَٹھ کَرٕنۍ, یہِ دیُت کہِ فونہٕ یِہوے ہُم 10 ساسن 15 ساسن, یہِ چھُ خراب گوٚمُت, یہِ کٔمۍ کوٚر خراب؟ یہِ کوٚر چانیو شُریو, یہِ کوٚر چانیو. یِم شُرۍ کٔمۍ کٔرۍ خراب؟ یِم کٔرۍ موبایل. پَنُن پان ہمیشہٕ بٔچِو, پَنٕنۍ ذِمہٕ دٲری نِباونہٕ خٲطرٕ چھُنہٕ مول موج پَنُن ٹایم پَنٕنِس اولادَس دِنہٕ خٲطرٕ, تٔمِس سۭتۍ دربار کرنہٕ خٲطرٕ, تٔمِس سۭتۍ پیار محبت کرنہٕ خٲطرٕ. تِکیازِ یُس یہِ ایج چھِ اَتھ ایج منٛز چھُ بَچہٕ یَژھان کہِ میٲنۍ یہِ شُرۍ نیار گوٚژھ پرٛٮ۪تھ کانٛہہ بوزُن, مےٚ سۭتۍ گوٚژھ پرٛٮ۪تھ کانٛہہ لول مَتلاے کَرُن. تَوَے چھُ یُس تہِ وۄپَر کٲنٛسہِ بَچَس نالمُت کَرِ, کھۄنہِ تُلہِ, میٖٹھ کَرٮ۪س, بَچہٕ چھُ تُکنُے مٲیِل گژھان. تِکیازِ یہِ چھُ فِطرتٕے سُے آسان, چھُ جذبَے سُے آسان. اَمہِ ساتہٕ اگر أمِس کانٛہہ تہِ مِٹھایہِ پھوٚل دِ, یہِ ہیٚکہِ گٔژھِتھ. فرموُکھ وَ اَمروہُم بِصَلات اِذا بَلَغُوا سَبْع, یِمن بَچن کر نٮ۪مازِ ہُنٛد ٹٮ۪ٹھ پٮ۪ٹھ. ییٚمہِ ساتہٕ کٔژ وَرِ گژھان نٮ۪مازِ ہُنٛد ٹٮ۪ٹھ پٮ۪ٹھ کُس کٔرِس پانہٕ تہِ آسہِ پَران, یُس وۄنۍ نَیہِ نِندرِ ووٚتھ, نیٚچوٗ وۄتھِ نہ برابر دَہ, اگر أمِس دوٚپُکھ گُبرا ژٲیِتھ نٮ۪ماز, پانہٕ پَرُن بہٕ کیٛاہ چھُس پَرُن؟ کۄکَر تہٕ اَچھان, یِم چھِنہٕ پرٛانہِ ؤنۍمٕتۍ, یِم چھِنہٕ پرٛٲنۍ صرف پرٛژھٕ کینٛہہ, بٔلکہِ یِم چھِ شریعتٕکۍ مغز, شریعتٕکۍ تِم کرٛیٖم. عربی لیبٕل چھَس نہٕ کینٛہہ مگر کرٛیٖم چھِ یہِ تَتہِ. فرموُکھ ژٕ کر تِم تَمام حرکات ییٚمیُک عکس چانٮ۪ن بَچَن پٮ۪ٹھ. کیٛاہ چھُم کَرُن؟ بَچَس تربیت, بَچہِ گژھِ سکوٗل, یہِ ما ہٮ۪کو گَرِ تھٲوِتھ, أمِس چھِ تربیت کَرٕنۍ. أمِس پٮ۪ٹھ چھِ کاپی چَک کَرُن, أمِس چھِ چَٹھ مٮ۪ٹھ کَرُن, تَتہِ پٔرتھا نٮ۪ماز؟ اَگر نہٕ پَتہٕ وَلہٕ پَرٕ ییٚتی پَرُن, یہِ دی جایہِ نٮ۪بر گُلٕنۍ. اور اَمہِ خٲطرٕ چھُ عکس یہِ بَناوُن زِ گَرِکۍ سٲری بٲژ, خاص پٲٹھۍ یِم 2 بٲژ یِم مٲلۍ مٲج بَنیمٕتۍ چھِ, أمِس بَچَس برونٛٹھ کَنہِ پَر ژٕ نٮ۪ماز. تۄہہِ آسیو رَمضانَس منٛز وٕچھمُت, چوٗنٛکہِ رَمضانَس منٛز چھُ نٮ۪مازَن ہُنٛد احتِمام سانٮ۪ن گَرَن منٛز ٹھیٖک گژھان, اَتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ 2 ؤہٕرۍ 3 ؤہٕرۍ تہِ بانٛگ بوٗزتھٕے مٔمی اَلو مٔمی تہٕ جاے نٮ۪مازِ تھاو, سُہ چھُ پَتہٕ تٔمسٕے پٮ۪ٹھ پٮ۪وان بَچَس, مگر سُہ چھُ دِوان جاے نٮ۪مازِ تھاو. کیٛازِ؟ أمۍ وٕچھ پٔتمٮ۪ن 2-3 دۄہَن موج منٛزٕ منٛزٕ کٲم ترٛاوان تہٕ جاے نٮ۪مازِ پٮ۪ٹھ یِوان. یہِ چھِ سٲنۍ ذِمہٕ دٲری. تَوَے اوس پرٛانہِ وۄنۍ گٔے تھوڑا سا تعمیٖرَس منٛز کٔمی, آبٲدی بَڑے, نَتہٕ اوس ییٚتہِ پرٛٮ۪تھ کُنہِ گَرَس منٛز نٮ۪مازِ کُٹھ الگ آسان, نٮ۪مازِ کُٹھ الگ آسان. تَتہِ آسہٕ یِم خواتیٖن پَنٕنہِ وقتہٕ آرام سان نٮ۪ماز پَران, یِم بَچہِ تہِ ٲسۍ وٕچھان دارِ کہِ یہِ موج کیٛاہ کَران, یہِ موج. پَتہٕ اوس نہٕ ماجہِ پٮ۪وان واز پَرُن. آز چھُ اَکثر بیشتَر یِمام یِمَن یہِ نہ چھُ نٮ۪مازِ سۭتۍ دِوان, ژٕ چھُکھ پانہٕ دِوان کِنہٕ کِہیٖنۍ, ژٕ چھُکھ پانہٕ دِوان کِنہٕ کِہیٖنۍ. اور یِتھَے پٲٹھۍ اَتھ زَمانَس منٛز بَچہِ سٕنٛدٮ۪ن ایٚکٕسٹٔرنَل معاملاتَن زَبردست رٲچھ کَرٕنۍ, یہِ چھِ مٲلۍ سٕنٛز ڈیوٗٹی.